مسلمانو، فرمو نبی کریم صلی اللہ علیہ وسلم ہاو کہِ دوٚیِم طریٖقہٕ چھُ، کُنہِ ساتہٕ چھِ کانٛہہ مُصیٖبت، کانٛہہ آفت آسان یِنہٕ واجِنۍ، سۄ چھِ ٹالان رۄبِ کائنات اَمہِ چانہِ دُعا ذٔریعہٕ۔ اللہ اکبر۔ ییٚلہِ ژٕ دُعا چھُکھ کران رۄب سٕنٛدِ دربار۔ اور ترٛیٚیِم چیٖز، اگر ژےٚ باسی بظٲہِر دُعہٕے گوٚو نہٕ قبوٗل، یاد تھٲیزِ سُہ دُعا چھُے ژےٚ ذخیٖرٕ تھاوان حضرتِ اللہ جل وعلا۔ کیٛازِ؟ رۄبِ کائناتس چھِ پتہ کہِ میٲنِس بندس کۭتیاہ کرٛیٖٹھ، سخت تہٕ خطرناک بُتھِ سفر چھِ کرٕنۍ، واریاہ زیادٕ مُشکِلات چھِ۔ رۄب کرٮ۪س تِمن منٛز رستگٲری عطا۔ یِمے دُعا تھٲیس ذخیٖر اور بھرپوٗر بدلہٕ کرٮ۪س عطا قیامتس اندر، ٲخرتس اندر حضرتِ اللہ جل وعلا۔ گوٚو دُعا گژھِ منٛگُن مسلمانو، لیکن مسلمانو یاد گژھِ تھاوُن، دُعا چھِ افضل عبادت، افضل العبادت الدعاء۔ نبی کریم صلی اللہ علیہ وسلمو فرمو، صحیح الجامع کہِ حوالہٕ فرمو کہِ دُعا ہسا چھُ افضل تریٖن عبادت۔ گوٚو ییٚلہِ عبادت چھِ، تیٚلہِ چھِ یہِ شوٗبان رۄبِ کائنات سٕے یوت۔ تیٚلہِ چھِنہٕ یہِ باقین اولیاء کرامن ہٕنٛدٮ۪ن مزارن پٮ۪ٹھ منٛگُن، تیٚلہِ چھِنہٕ یہِ باقین مقبرن تہٕ آستانن پٮ۪ٹھ منٛگُن۔ نہ، کیٛازِ؟ افضل العبادت الدعاء، الدعاء۔ بہتریٖن، افضل تریٖن عبادت چھو دُعا۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرمان۔ گوٚو ییٚلہِ عبادت چھِ، یہِ چھِ رۄبِ کائنات سۭتی یوت منسوٗب، یہِ چھِ رۄبسٕے یوت کرٕنۍ یہِ عبادت۔ گوٚو مسلمانو، یہِ عبادت چھِ اللہ رب العزت سُنٛد حق۔ اکھ انسان گژھِ دُعا منٛگُن، کڑٕنۍ گژھن اوقات اللہ رب العزت سٕنٛدِ خٲطرٕ یِم دُعا، یِم اتھٕ گژھن تھوٚد تُلٕنۍ، دُعا گژھِ منٛگُن۔ مسلمانو، وۄنۍ چھُ اَسہِ بیٛاکھ اہم پوینٹ یاد تھاوُن۔ یہِ دُعا چھِ عبادت۔